اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ الحمد للہ رب العالمین والعاقبۃ للمتقین والصلاۃ والسلام علی خیر خلقہ محمد وآلہ الطیبین الطاہرین المعصومین المظلومین ولعنۃ اللہ علی اعدائہم اجمعین الی یوم الدین۔ اما بعد، قال اللہ تبارک و تعالی فی محکم القرآن الحکیم وہو اصدق الصادقین وقولہ الحق۔ بسم اللہ الرحمن الرحیم۔ قل سیروا فی الارض فانظروا کیف بدأ الخلق ثم اللہ ینشئ النشأۃ الآخرۃ ان اللہ علی کل شیء قدیر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یۄس مےٚ تۄہہِ یعنی آیے مبارک تلاوت فرمو، خداوندِ کریم فرماوان اتھ آیتس منٛز، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، تُہۍ فرمٲیتو یِمن لوٗکن، دٔپۍوکھ، پھیرِو یتھ زٔمیٖنس پٮ۪ٹھ، سیر کٔرِو، وٕچھِو، خۄدا صٲبن یِمہٕ یعنی گۄڈٕ ٲسۍ پٲدٕ کٔرمٕتۍ اور وٕنکیٚس چھِنہٕ تِم، یا أڑۍ چھِ، پگاہ روزِ قیامت کرِ پروردگار تِمن بیٚیہِ زِندٕ۔ اور بے شک چھِ پروردگار، یعنی پرٛٮ۪تھ چیٖزس پٮ۪ٹھ چھِ قدرت تھاون وول، پرٛٮ۪تھ چیٖزس پٮ۪ٹھ چھِ قٲدِر۔ مگر ییٚتٮ۪تھ چھُنہٕ یُتُے یوت کہِ صرف أسۍ پھیرو أکِس جایہِ، اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ، بیٚکِس جایہِ پٮ۪ٹھ بیٚکِس جایہِ، نہ، بلکہِ أسۍ زو غور فکر کرنٕچ چھِ ضوٚرتھ۔ ییٚلہِ تہِ أسۍ کُنہِ جایہِ گژھو، یعنی کُنہِ تہِ جایہِ گژھو، أسۍ کرو غور فکر پننِس پانس سۭتۍ، وٕچھو خۄدا صٲبن کِتھ پٲٹھۍ سجٲے یِم کُلۍ، کِتھ پٲٹھۍ سجٲیِن یِم پہاڑ، کِتھ پٲٹھۍ بٔرٕن یہِ زٔمیٖن مُختٔلِف چیٖزو سۭتۍ، کِتھ پٲٹھۍ بٔرٕن یہِ زٔمیٖن۔ لہذا غور فکر کرنٕچ ضروٗرت چھِ۔ پیغمبر اکرم صلی اللہ علیہ وآلہ یعنی وسلم آسان حیات، اور امہِ پتہٕ یعنی ابو ذر یعنی اکہِ دۄہ نیران، یعنی نیران چرکس، یعنی اتہِ وٕچھان، اتہِ فرماوان، یعنی ابو ہریرہ فرماوان، دپان، یُس تہِ أکِس ساعتس غور فکر کرِ اور تٔمِس میلہِ یعنی اکہِ ؤریِکۍ عبادتٕکۍ ثواب میلن تٔمِس۔ بیٚکِس جایہِ ووت برونٛٹھ، ییٚلہِ درٛاو اتہِ وٕچھُن ابن عباس خطبس اندر فرماوان، یُس تہِ أکِس گٲنٛٹس غور فکر کرِ، تٔمِس میلن یعنی 7 ؤرین ہٕنٛدِ عبادتٕکۍ ثواب میلن تٔمِس۔ ییٚلہِ برونٛٹھ پوٚک، اتہِ وٕچھُن یعنی امیر المومنین علی ابن ابی طالب خطبس اندر فرماوان، یُس تہِ أکِس گٲنٛٹس غور و فکر کرِ، تٔمِس میلن 70 ؤرین ہٕنٛدِ عبادتہٕ کھۄتہٕ چھِ افضل۔ امہِ پتہٕ یِوان ابو ذر، یعنی یِوان در خدمتِ رسول اللہ صلی اللہ علیہ وآلہ وسلمس نِش، دپان چھُ، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، بہٕ ہسا درٛایس چرکس اور امہِ پتہٕ ہسا وٕچھ مےٚ أکِس جایہِ، یعنی ابو ہریرہ فرماوان أکِس جایہِ، یُس تہِ أکِس ساعتس غور فکر کرِ، تٔمِس میلن اکہِ ؤریِکۍ عبادتٕکۍ ثواب۔ دوٚیمہِ جایہِ گوس، اتہِ وٕچھُم ابن عباس فرماوان، یُس تہِ أکِس ساعتس غور فکر کرِ، تٔمِس میلن 7 ؤرین ہٕنٛدِ عبادتٕکۍ ثواب۔ اور بیٚکِس جایہِ گوس، اتہِ وٕچھُم امیر المومنین علی ابن ابی طالب فرماوان، یُس تہِ أکِس گٲنٛٹس غور فکر کرِ، تٔمِس میلن 70 ؤرین ہٕنٛدِ عبادتہٕ کھۄتہٕ چھِ افضل۔ اور رسول اللہ صلی اللہ علیہ وآلہ وسلم آو، رسول اللہ صلی اللہ علیہ وآلہ وسلم فرماوان ابو ذرس، دپان چھُس، بُلاوُکھ ترٛٮ۪نوَے یوٗرۍ۔ اور امہِ پتہٕ ابو ذر گژھان امیر المومنینس تہِ بُلاوان، یعنی ابن عباسس تہِ بُلاوان اور ابو ہریرس تہِ بُلاوان۔ اور امہِ پتہٕ ییٚلہِ یِوان یِم ترٛٮ۪نوَے، رسول اللہ صلی اللہ علیہ وآلہ وسلم فرماو ابو ہریرس، دپان، ژٕ کۭژاہ غور فکر چھُکھ کران؟ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، بہٕ ہسا چھُس ییٖژاہ غور فکر کران کہِ بہٕ ہسا چھُس وٕچھان یہِ خۄدا صٲبن کِتھ پٲٹھۍ کٔر یہِ کاینات خلق، کِتھ پٲٹھۍ بنووُن یہِ کاینات، مُختٔلِف چیٖز بٔرِن یتھ کایناتس منٛز، یعنی کُلۍ سجٲیِن، باقٕے چیٖز سجٲیِن، تہٕ بہٕ ہسا چھُس ییٖژاہ غور فکر کران۔ رسول اللہ صلی اللہ علیہ وآلہ وسلم چھُس فرماوان، بے شک یُس تہِ ییٖژاہ غور فکر کرِ، تٔمِس چھِ یعنی اکہِ ؤریِکۍ عبادتہٕ کھۄتہٕ عبادتٕکۍ ثواب میلان۔ امہِ پتہٕ فرماوان ابن عباسس، دپان چھُس، ابن عباس، ژٕ کۭژاہ غور فکر چھُکھ کران؟ فرماوان چھُس ابن عباس، دپان چھُس، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، بہٕ حظ چھُس غور فکر کران کہِ یہِ کُس قٲدِر چھُ، ییٚمِس ہیوٗ نہٕ دُنیاہَس منٛز چھِ یہِ کانٛہہ، ییٚمِس ہیوٗ کٕہٕنۍ تہِ چھُنہٕ۔ أمۍ سجوو یہِ کاینات، آفتابس چھُ روشن کران، تارکن چھُ روشن کران اور پہاڑ بنٲیِن، یعنی باقٕے دٔریاو بنٲیِن، یہِ کُس قٲدِر چھُ؟ یعنی أمِس ہیوٗ چھُنہٕ کٕہٕنۍ۔ رسول اللہ صلی اللہ علیہ وآلہ وسلم چھُس فرمان، بے شک یُس ییٖژاہ غور فکر کرِ، تٔمِس چھِ یعنی 7 ؤرین ہٕنٛدِ عبادتٕکۍ ثواب۔ اور امہِ پتہٕ امیر المومنین علی ابن ابی طالبس فرماوان، یا امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام، ژٕ کۭژاہ غور فکر چھُکھ کران؟ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام در جواب فرماوان، دپان، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، ییٖژاہ یِم زٕ غور فکر چھِ کران، تیٖژاہ چھُس بہٕ کُنی زٔنۍ کران۔ یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، بہٕ ہسا چھُس وٕچھان، یہِ کائنات سجوو خدا صٲبن مختلف کُلیو سۭتۍ، مختلف یعنی پوشو سۭتۍ، مختلف چیٖزو سۭتۍ، مختلف پہاڑو سۭتۍ، یعنی مختلف چیٖز بٔرِن یتھ زٔمیٖنس منٛز، رژھِ رژھِ سجووُن یہِ کائنات۔ بہٕ ہسا چھُس کران غور فکر، ییٖژاہ غور فکر کٔرِتھ تہِ، اور امہِ پتہٕ چھُس بہٕ سونٛچان، یعنی ییٖژاہ غور فکر کرنہٕ پتہٕ چھُس بہٕ سونٛچان، میون ٲخرت کمہِ سۭتۍ گژھِ بجا، میون ٲخرت کمہِ سۭتۍ روزِ ٹھیٖک، یعنی بجا گژھِ، مےٚ کیٛاہ پزِ کرُن ییٚمہِ سۭتۍ میون ٲخرت بجا گژھِ۔ رسول اللہ صلی اللہ علیہ وآلہ وسلم چھُ فرمان، یا علی، بے شک یُس ییٖژاہ غور فکر کرِ، تٔمِس چھِ یعنی 70 ؤری عبادتہٕ کھۄتہٕ افضل چھُ یُس ییٖژاہ غور فکر کرِ۔ لہذا بہتر چھُ، یعنی اگر انسان سیر کرِ یتھ زٔمیٖنس پٮ۪ٹھ، بہتر چھُ۔ وٕنکیٚس چھِ أسۍ یعنی گیمن سۭتۍ آوُر لٔگمٕتۍ، باقین چیٖزن سۭتۍ آوُر لٔگمٕتۍ۔ بہتر چھُ یہِ کہِ أسۍ گژھو أکِس جایہِ پٮ۪ٹھ بیٚکِس جایہِ گژھو، بہتر چھُ، مگر سۭتۍ سۭتۍ کرو غور فکر کرو، معرفت الہی کرو حٲصِل۔ انشاءاللہ اُمید چھم کہِ مےٚ بندے حقیٖرس تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ انشاءاللہ آسہِ قسمت، آسہِ زندگی، مِلو بیٚیہِ أکِس کُنہِ نٔیِس ویٖڈیوَس منٛز۔ توٚتام خدا حافظ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔